ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم کہِ تُہۍ ٲسِو وارٕ تہٕ کار۔ اللہ تعالیٰ تھٲینو سلامت۔ ٲٹھمہِ جمٲژ ہٕنٛدِ کٲشرِ کِتابہِ ہٕنٛز یتھ رِشوارِ وٮ۪تستا رٲچھ نظمہِ ہُنٛد بیٛاکھ حصہٕ ہٮ۪تھ چھُس بہٕ تۄہہِ برونٛٹھ کنہِ۔ بہٕ پَرٕ نظمہِ ہٕنٛدۍ یِم شعر، تُہۍ تھٲیِو مےٚ کُن توجہ۔ للہٕ واکھن سۭتۍ شرُکۍ دُردانہٕ، ہیٚنٛدۍ مُسلمان ہم آغوش۔ اتھ واس رٔژھرِتھ پٔتمے پیارِ، یتھ رِشوارِ وٮ۪تستا رٲچھ۔ وٮ۪تھ مٲرۍ منٛز کھٔژ پرٛٮ۪تھ أکِس ٹارِ۔ وٮ۪تھ مٲرۍ منٛز کھٔژ پرٛٮ۪تھ أکِس ٹارِ، رازٕ تہٕ پادشاہ تھٲوِتھ گوش۔ للتا دٮ۪ت بیٚیہِ بڈٕ شاہ گارِ، یتھ رِشوارِ وٮ۪تستا رٲچھ۔ للہٕ واکھ، للہٕ واکھ گٔے لل دٮ۪د، حضرت لل دٮ۪د رحمتہ اللہ علیہ، اللہ تعالیٰ سٕنٛز ٹٲٹھ، یُس خۄدایہِ سٕنٛز ٹٲٹھ ٲس، درویش ٲس۔ للہٕ واکھ، یِمو چھُ واکھ واکھن منٛز چھُ یِمو یہِ تعلیٖم، کُنرِچ تعلیٖم دِژمٕژ، یعنی سُہ تعلیٖم اِنسانس کہِ یتھ منٛز اللہ تعالیٰ سٕنٛدِ تھزرُک تہٕ بجرٕچ باوتھ آمٕژ چھِ کرنہٕ، حقٕچ باوتھ آمٕژ کرنہٕ، ٲخرتٕچ تہٕ ییٚمہِ دُنیاہٕچ ذِکر آمٕژ چھِ کرنہٕ۔ اِنسانس چھُ یہِ آمُت وننہٕ کہِ چانہِ خٲطرٕ کیٛاہ چھُ بہتر۔ شرُکۍ، شرُکۍ گٔے حضرت شیخ العالم رحمتہ اللہ علیہ، یِم کلامِ پاک ووٚنمُت، تِمن چھِ شرُکۍ ونان۔ یتھ کٲشُر قرآن تہِ چھُ ونان۔ شرُکیو ذٔریعہٕ چھُ تِمو قرآنِ پاکس پننہِ زبٲنۍ منٛز تفسیٖر کٔرِتھ پتہٕ عام لُکن تام یہِ دیٖنِ پاک واتنومُت۔ ہیٚنٛدۍ تہٕ مُسلمان ہم آغوش، ہیٚنٛدۍ تہٕ مُسلمان دُشوے دٲرۍ چھِ یِہٕنٛز تعلیٖم برونٛٹھ کنہِ سر خم کٔرِتھ، یعنی مانان۔ اتھ واس رٔژھرِتھ پٔتمے پیارِ۔ سٲری چھِ اکھ أکِس سۭتۍ بٲے بنٛدُت تھٲوِتھ۔ یتھ رِشوارِ وٮ۪تستا رٲچھ، یتھ رِشوارِ چھِ وٮ۪تھ رٲچھ۔ وٮ۪تھ مٲرۍ منٛز کھٔژ پرٛٮ۪تھ أکِس ٹارِ۔ یُتھ یہِ وٮ۪تھ چھِ، یہِ چھِ پرٛٮ۪تھ أکِس، پرٛٮ۪تھ کانٛہہ چھُ اتھ سۭتۍ محبت کران، پرٛٮ۪تھ کانٛہہ چھُ اتھ قدر کران۔ پتھ کالہِ، آز چھِ اتھ وٮ۪تھِ منٛز یِوان بادرو ترٛاونہٕ، ترٛٲومٕتۍ چھِ۔ رازٕ تہٕ پادشاہ تھٲوِتھ گوش۔ رازٕ گٔے، رازٕ ٲسۍ لۄکٹٮ۪ن بادشاہن، پادشاہ گوٚو یُس سارنٕے پٮ۪ٹھ بادشاہن اوس آسان۔ بٔڑِس بادشاہس لۄکٕٹۍ لۄکٕٹۍ راز پتھ کالہِ آسان، علاقہٕ وایز۔ سٲری چھِ اتھ کتھِ پٮ۪ٹھ، اتھ گوش، یعنی سورُے چھُ، سارنٕے چھُ اتھ کتھِ کُن زوٚن کہِ وٮ۪تھ چھِ سانہِ خٲطرٕ سٮ۪ٹھاہ اہم۔ للتا دٮ۪ت، للتا دٮ۪ت اوس ہیٚنٛدٮ۪ن ہُنٛد بوٚڑ ہیوٚنٛد بادشاہ اکھ برونٛہہ پتھ کالہِ۔ بڈشاہ صٲب اوس پتہٕ ییٚلہِ وارٕ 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 ییٚلہِ مُسلمان بنے، اوس مُسلمان زین العابدیٖن، سٮ۪ٹھاہ تھوٚد نیک بُزرگ عٲلِم بادشاہ۔ یِمو بادشاہو چھُ لُکن سۭتۍ رُت سلوٗک کوٚرمُت، یتھ کٔشیٖرِ پٮ۪ٹھ احسان کٔرمٕتۍ، یتھ رِشوارِ وٮ۪تستا رٲچھ، یتھ چھِ وٮ۪تستا رٲچھ۔ سوال أزکِس سبقس مُتعلق کینٛہہ۔ ہیٚنٛدۍ تہٕ مُسلمان کُس کلام چھِ پسنٛد کران؟ ہیوٚنٛد تہٕ مُسلمان چھِ للہٕ واکھ تہٕ شیخ شرُکۍ پسنٛد کران۔ پتھ کالہِ کِتھ پٲٹھۍ ٲسۍ کٔشیٖرِ ہٕنٛدۍ لوٗکھ روزان؟ پتھ کالہِ ٲسۍ کٔشیٖرِ ہٕنٛدۍ لوٗکھ ماے تہٕ محبت سان روزان۔ للتا دٮ۪ت تہٕ بڈشاہ کم ٲسۍ؟ للتا دٮ۪ت تہٕ بڈشاہ ٲسۍ کٔشیٖرِ ہٕنٛدۍ پتھ کالہِ بادشاہ۔ اوس أزیُک سبق۔ والسلام۔